کٔشیٖرِ منٛز چھِ وٕنکیٚنس انتہٲئی زیادٕ زٕ معاملہٕ درپیش قومس۔ کٔژ معاملہٕ؟ زٕ۔ گۄڈٕنیُک معاملہٕ چھُ کٔشیٖرِ منٛز برننگ، سُہ گوٚو ڈرگ ایڈکشن۔ یُس زن وٕنکیٚنس ڈرگ چھُ سانٮ۪ن بچن تہٕ بچین اندر، اتھ منٛز چھِ 13 ؤرشہِ کورِ تہِ، 14 وُہٕرۍ بچہِ تہِ، 14 وُہٕرۍ پٮ۪ٹھ، 13 وُہٕرۍ پٮ۪ٹھ 32 ؤری تام چھِ میکزِمم، 13 وُہٕرۍ پٮ۪ٹھ 32 ؤری تام چھِ میکزِمم۔ آفیشل رپورٹ چھُ 13.6 لیکس، 13.5 لچھ چھِ یِم آفیشلی۔ اللہ تعالیٰ چھُ بہتر۔ حالت کوٚت آسہِ 2025 منٛز، اللہ تعالیٰ چھُ بہتر زانان۔ اتھ چھِ واریاہ وجوہات۔ اکھ وجہ چھُ مٲلِس ماجہِ ہٕنٛدِ بچہِ یَلہٕ ترٛاوٕنۍ تہٕ تِمن وفور پونٛسہٕ تھاوُن۔ میٲنِس بچپنس منٛز اوس اسہِ لنچ ٹایمس زیادٕ کھۄتہٕ زیادٕ کھنٛڈ یا توٚمُل یِوان دِنہٕ، زیادٕ کھۄتہٕ زیادٕ۔ آز چھُ بچہِ ژھانڈان 50، أمِس چھُ 100 یِوان دِنہٕ۔ یہِ چھُ 100 ژھانڈان، أمِس چھُ 500 یِوان دِنہٕ۔ یہِ چھُ 500 ژھانڈان، أمِس چھُ 1000 یِوان دِنہٕ۔ یُس بچس پونٛسہٕ آو وفور تھاونہٕ، أمِس چھُ سگریٹ حٲصِل کرُن تہِ آسان گژھان، أمِس چھُ چرس حٲصِل کرُن تہِ آسان گژھان، أمِس چھِ ٲفیٖن ہیٚنۍ تہِ آسان گژھان، أمِس چھُ چِٹس منٛز پنُن پان پیش کرُن تہِ آسان گژھان۔ اکھ وجہ چھُ یہِ تہِ۔ دوٚیِم وجہ چھُ کہِ غلط صحبت یۄس زن وٕنکیٚنس سانٮ۪ن بچن روٗز، اتھ معاملس اندر چھُ یہِ تہِ اکھ وجہ۔ اکھ چھُ یہِ برننگ، دوٚیِم چھُ برننگ وٕنکیٚنس کٔشیٖرِ منٛز، سُہ گوٚو کہِ رشتہٕ چھُ کالہٕ کرنہٕ یِوان، صُبحس چھُ ژٹنہٕ یِوان۔ 33% نکاح چھِ کٔشیٖرِ منٛز وِدِن نو ٹایم بریک گژھان۔ 100 منٛز چھِ 33 نکاح 6 رٮ۪تھ پٮ۪ٹھ اکھ ؤری تام بریک گژھان۔ یعنی اگر سلر تحصیلس اندر، ویجبیٲرۍ تحصیلس اندر، سرگۄفٲرۍ تحصیلس اندر رٮ۪تس اندر، 2 رٮ۪تن اندر، 6 رٮ۪تن اندر 100 نکاح چھُ کرنہٕ یِوان، یِمن منٛز چھِ 33 نکاح 6 رٮ۪تن منٛز بریک گژھان۔ یہِ کیٛاہ وجہ چھُ؟ بُنیٲدی طور چھِنہٕ آسان رشتٕچ عظمت معلوم۔ اسہِ چھُ رشتہٕ آسان سمجھمُت لڈو، پیسٹری، گۄشتاب، کباب، پانہٕ ؤنۍ پلو، پانہٕ ؤنۍ فیشن، رسم رواجات، رسومات۔ اتھ پٮ۪ٹھ گژھِ یورپن کلچر آسُن، ہندوان رسم آسُن۔ یِہوٚے گوٚو نکاح۔ مبارک چھُ یِمن دۄشوٕنی خاندانن۔ ییٚتہِ آیہِ سادگی نظرِ، ییٚتہِ آو کم از کم دیٖنُک اکھ مغز تہٕ دیٖنُک اکھ روح نظرِ۔ اللہ تعالیٰ کٔرِنۍ یِمن اتھ اندر مزید برکت عطا یا رب العالمین۔ تو نے سمجھایا مقامِ آرزو رمزِ طلب، تو نے سمجھایا مقامِ آرزو رمزِ طلب، تیرے سجدوں نے دکھایا ہے کمالِ بندگی۔ ہے وقارِ آدمیت تیرا آئینِ وفا، ہے وقارِ آدمیت تیرا آئینِ وفا، تو نے زندہ کر دیا پھر دل میں احساسِ خودی، تو نے زندہ کر دیا پھر دل میں احساسِ خودی۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، شکر و صفاتن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄیو حیثیتو چھِ یہِ مجلس خوش قسمت، دۄیو حیثیتو چھِ یہِ مجلس سٮ۪ٹھاہ خیر و بلٲیی پٮ۪ٹھ مبنی۔ اکھ گوٚو کہِ مقام تہِ چھُ عظیٖم تہٕ مجلس تہِ چھِ عظیٖم۔ مقام چھِ اللہ تعالیٰ سُنٛد گرٕ، یتھ گرس متعلق تۄہہِ معلوم چھُ، یور اژنٕکۍ تہِ چھِ آداب، نیرنٕکۍ تہِ چھِ آداب۔ یتھ گرس چھِ نسبت اللہ تعالیٰ ہن کٔرمٕژ پننِس ذاتِ اقدسس کُن۔ اگرچہ قرآن چھُ ونان، "لله ما في السماوات وما في الأرض"، رۄب سٕنٛدے خٲطرٕ چھُ تہِ سورُے یہِ آسمانن اندر تہٕ زٔمیٖنن اندر۔ یہِ سورُے چھُ رۄب سٕنٛز ملکیت، امیُک مالک چھُ پانہٕ وحدہ لا شریک۔ کٕہٕنۍ تہِ چیٖز چھُنہٕ اللہ تعالیٰ سٕنٛدِ ملکیت نٮ۪بر۔ أسۍ سٲری چھِ زانان کہِ دۄہس اوس موسم الحمدللہ خۄشگوار، خۄش گوٚو پروردگارس۔ 3 بجے پٮ۪ٹھ کوٚر موسمن بدل رۄخ اختیار۔ اللہ تعالیٰ چھُ فرماوان، موسم ٲسۍتن، زرع زراعت ٲسۍتن، آسمانن ہٕنٛز کریشن ٲسۍتن یا زٔمیٖنٕچ کریشن ٲسۍتن، یِم سٲری چیٖز چھِ اللہ تعالیٰ سٕنٛدِس ملکیتس اندر۔ اگرچہ رۄبن کتھ کٔر واضح کہِ میٲنۍ چھِ پرٛٮ۪تھ کانٛہہ زٔمیٖن و آسمانُک چیٖز ملکیتس منٛز، مگر امہِ باوجوٗد ووٚن رۄبن، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ"، بیٚیہِ یِم مسجد چھو، یِم چھو رۄب سٕنٛدِ خٲطرٕ۔ آسمان و زٔمیٖنس منٛز آیا یہِ مسجد تہِ، مگر علماء چھِ دپان، یُس یہِ تخصص اللہ تعالیٰ ہن دیُت خاص مسجدن پننِس ذاتِ اقدسس کُن، یہِ چھِ مسجدن ہٕنٛز عظمت۔ یہِ چھِ اللہ تعالیٰ ہن ییٚمہِ گرٕچ خصوٗصیت بیان کٔرمٕژ کہِ یہِ چھُنہٕ عام گرٕ۔ ییٚلہِ تۄہہِ یتھ گرس اندر آسہِ اژُن، بہتر تہٕ افضل چھُ، "اذا دخل احدکم"، ییٚلہِ تۄہہِ منٛز کانٛہہ دٲخل گژھِ، سُہ گژھِ دٔچھُن کھۄر ژانُن۔ دٔچھُن کھۄر ژاننہٕ پتہٕ اژان اژان پزِ تٔمِس اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر دعا کرُن۔ اگرچہ عموٗمی طور کٔشیٖرِ اندر چھُ دعا منٛگان، "اللہم افتح لی ابواب رحمتک"۔ یہِ دعا چھُ صحیح مسلم کہِ حوالہٕ، مگر ابن ماجہ کہِ حوالہٕ چھِ فاطمہ رضی اللہ تعالیٰ عنہا کران روایت، ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم مسجد شریفس اندر ٲسۍ دٲخل گژھان، تِم ٲسۍ دٔچھُن پایہِ مقدس ژاننہٕ وِزِ دعا پران، "بسم اللہ والصلاة والسلام علی رسول اللہ، واغفر لی ذنوبی وافتح لی ابواب رحمتک"۔ پروردگارا، بہٕ گوس چون ناد بوزنہٕ پتہٕ، بٲنٛگۍ سٕنٛز بانٛگ بوزنہٕ پتہٕ وضوٗ کران۔ مےٚ کٔر کوٗشش بہٕ گژھٕ مسجد اندر نماز کرُن ادا، مگر ییٚلہِ بہٕ چٲنِس اتھ گرس اندر ژاس، بہٕ چھُس یہِ اعتراف کران کہِ بہٕ ہٮ۪کہٕ ہا نہٕ اور أژِتھ، مگر ژٕے گوکھ مےٚ مہربان، ژےٚ کھوٗلُتھ میون سیٖنہٕ، بہٕ ژاس چٲنِس گرس اندر چانہِ نامہِ مبارکس سۭتۍ۔ اندر اژان اژان چھِس یہِ ونان، یِم آداب، یِم اخلاق، یِم خصوٗصیات یِم بہٕ ہیٚچھنووُس، سُہ چھُ رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ بہٕ چون نامہِ مبارک چھُس ہٮ۪وان، پروردگارا، چانہِ نامہِ مبارکہٕ ژاس بہٕ اندر، اتہِ چھُس بہٕ اژان اژان دعا کران، "والصلاة والسلام علی رسول اللہ"، سلامتی کر عطا، درود کر عطا پننِس رسول صلی اللہ علیہ وسلم ہس۔ مگر اژان اژان چھُسے بہٕ بندٕ آسنہٕ کِنۍ ییٚمہِ کتھِ ہُنٛد تہِ اعتراف کران، "واغفر لی ذنوبی"، میانٮ۪ن گۄنہن کر مغفرت۔ کیازِ؟ مےٚ چھُ 10 ؤرین، 20 ؤرین، 30 ؤرین غلط گوٚمُت بتقاضۂ بشر۔ بہٕ چھُس زارہ پارہ کران مسجد منٛز اژان اژان، "واغفر لی ذنوبی"، میانٮ۪ن گۄنہن کر مغفرت۔ اندر اژنہٕ وِزِ چھُس زارہ پارہ کران، "وافتح لی ابواب رحمتک"، بیٚیہِ گٔژھۍ مےٚ مہربان، مےٚ کھوٗلۍ زِ پننہِ رحمتٕکۍ درواز۔ یتھ جماعتس تہِ کھوٗلِن پننہِ رحمتٕکۍ درواز، یِمن دۄشوٕنی خاندانن کھوٗلِن پننہِ رحمتٕکۍ درواز، یتھ سٲرسٕے جماعتس کٔرِن اللہ تعالیٰ پننِس رحم و کرمس اندر جاے۔ آمین۔ فرمووُکھ، اندر یُتھُے تُہۍ ژایِوٕ، اگر فرض نمازِ وُنہِ وق آسہِ، تُہنٛدِ خٲطرٕ چھُ ادب۔ ادب چھُ یی کہِ فلا یجلس، سیوٚدُے ٲسۍزیو نہٕ مسجد منٛز پتھر بیٚہوان۔ ییٚلہِ تۄہہِ وقت آسہِ اجازت دِوان، اکھ گوٚو کہِ فرض آسہِ چلان، اذا اقیمت الصلاۃ فلا صلاۃ الا المکتوبہ، ییٚلہِ نماز آسہِ کھڑا، امہِ تل چھُ مسلہٕ تہِ نیران۔ بہٕ سمجھاو یہِ، قبول کُس کرِ، مےٚ چھُنہٕ امہِ خٲطرٕ ذمہٕ دٲری کینٛہہ، البتہ شرعی طور سمجھاو بہٕ۔ یُس ییٚتہِ کٔشیٖرِ منٛز عام مسلہٕ چھُ، اگر ہسا فجرٕ وِزِ اژو مسجد منٛز، اتہِ آسن فرض نمازِ منٛز امام تہٕ مقتدی دٲخل گٔمٕتۍ، یِمو آسہِ فرض لٲجمٕژ۔ مقتدی چھُ عموٗمی طور وننہٕ یِوان، اگر ژےٚ پننہِ جایہِ یہِ خیال گُزریو، مےٚ یی اکھ رکعت، اکٲے رکعت یِن، مگر گۄڈٕ پٔرۍ زِ صبحٕکۍ سُنتٕکۍ زٕ رکعت۔ یہِ چھُ نصِ حدیثس خلاف۔ یہِ کردار چھُنہٕ شرعی طور صحیح۔ شرعی کردار چھُ اذا اقیمت الصلاۃ، ییٚلہِ نماز آسہِ قٲیِم، سُہ ظہر چھا، سُہ عصر چھا، سُہ مغرب چھا، سُہ عشاء چھا، سُہ فرض چھا، اتہِ چھُ مطلقاً اذا اقیمت الصلاۃ۔ اور یاد گژھِ تھاوُن، أسۍ ہٮ۪کو نہٕ کانٛہہ چیٖز خاص کٔرِتھ عبادتس منٛز، یوٚتام نہٕ تتھ نص موجود آسہِ۔ شریعتن چھُنہٕ کُنہِ جایہِ ووٚنمُت، ییٚلہِ فجر نماز آسہِ، تۄہہِ اگر باسہِ اکٲے رکعت یی مےٚ، مگر سنت کٔرۍزیو گۄڈٕنیتھ ادا۔ یہِ چھُ اسہِ مسلہٕ بنوومُت۔ کمہِ حدیث تل؟ صبح کٮ۪ن دۄن رکٲژن چھِ عظمت، اہمیت۔ فرمووُکھ، صبحٕچ سنتٕچ زٕ رکٲژ چھِ مےٚ ٹاٹھہِ، خیر من الدنیا وما فیہا۔ یہِ دُنیا بیٚیہِ یہِ دُنیاہس اندر چھُ، امہِ کھۄتہٕ ٹاٹھہِ چھِ مےٚ صبحٕچ سنتٕچ زٕ رکٲژ۔ امیُک مطلب چھُنہٕ ہرگز أسۍ بدلاوو پننہِ عقلہِ سۭتۍ شریعتُک مسلہٕ کُنہِ تہِ صوٗرتس اندر۔ میانیو عزیزو، میانیو شفیقو، یہِ آو مےٚ ضمنن، یہِ ٲسۍتن فجر نماز، یہِ ٲسۍتن ظہر نماز، یہِ ٲسۍتن عصر نماز، یہِ ٲسۍتن مغرب نماز، یہِ ٲسۍتن عشاء نماز، یوٚتتھٕے فرض آسہِ کھڑا گوٚمُت، کیٛاہ کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھا یہِ چیٖز زیبا تہٕ شایع؟ سُہ لاگہِ الگ سُنت، سُہ لاگہِ تحیت المسجد۔ نہ، تیٚلہِ کمہِ ساتہٕ؟ اذا دخل احدکم المسجد، یُتھُے تۄہہِ منٛز کانٛہہ مسجد منٛز دٲخل گژھِ۔ اگر وُنہِ 5 منٹ چھِ، 4 منٹ چھِ فرضس، تُہنٛدِ خٲطرٕ چھُ بہتر تہٕ افضل، فلا یجلس، تُہۍ بِہزیو نہٕ پتھر سیوٚدُے، حتی یصلی رکعتین، یوٚتام نہٕ تُہۍ مسجد ہٕنٛز زٕ رکٲژ ادا۔ تٔتھۍ چھِ أسۍ ونان تحیت المسجد۔ کیازِ یہِ چھُنہٕ عام گرٕ کینٛہہ، یہِ چھُ رب العالمین سُنٛد گرٕ، یتھ گرس اندر چھُ ژھوٚرُے بِہُن تہِ باعث اجر و ثواب۔ وُنۍ پوٚر اَسہِ مغرب نماز، اللہ تعالیٰ کٔرِن قبول پننہِ بارگاہہِ اندر، آمین۔ وۄنۍ چھِ أسۍ بِہِتھ، أسۍ چھِ وعظ و تبلیغ بوزان۔ فرمووُکھ، یُس مسجد منٛز فرض نماز چھُ پران، پتہٕ چھُ بیٚہوان مسجد منٛزٕے، أمۍ سٕنٛدِ خٲطرٕ چھِ ملک کران دعا۔ امہِ پتہٕ چھُ یہِ 20 منٹن بیٚہوان، أڑِس گنٹس بیٚہوان، گنٹس بیٚہوان۔ أمۍ سٕنٛدِ خٲطرٕ چھِ آسان اتھ گنٹس، یِمن 20 منٹن تہٕ أڑِس گنٹس ملک کران دعا۔ تِم کیٛاہ چھِ آسان منگان؟ اللہم اغفر لہ وارحمہ۔ پروردگار، یُس یہِ چون بندٕ فرض نماز ادا کرنہٕ پتہٕ چٲنسٕے گرس اندر گوٚو تشریف تھاوان، بہٕ چھُس أمۍ سٕنٛدِس حقس منٛز کران زارہ پار۔ پروردگارا، أمِس کر پننِس مغفرتس اندر جاے، أمِس کر پننِس رحمتس اندر جاے۔ گۄڈنِچ خصوٗصیت چھِ یتھ مجلس، أسۍ چھِ اللہ تعالیٰ سٕنٛدِس گرس اندر۔ یتھ گرس منٛز بِہُن چھُ سانہِ خٲطرٕ باعث اجر و ثواب۔ یُتُے یوت نہٕ کینٛہہ، نیٚبٕرۍ کِنۍ چھُ بٲرِش تہِ پٮ۪وان، اوٚبُر تہِ چھُ۔ اَسہِ پیوٚو فین تہِ ترٛاوُن، اَسہِ پیٚیہِ دارِ تہِ یَلہٕ ترٛاونہِ، وجہ کہِ گرمی چھِ۔ کرور بوٚد میٖل چھُ وٕنکیٚنَس آفتاب اَسہِ نِش دوٗر مُسلمانو، مگر اَمہِ پتہٕ تہِ چھِ ییٖژاہ گرمی۔ نیٚبٕرۍ کِنۍ چھُ اوٚبُر، بٲرِش تہِ چھِ پٮ۪وان، اَمہِ باوجوٗد گوٚو اَسہِ گرم۔ مگر ییٚمہِ ساتہٕ اَکوے میٖل آسہِ آفتاب اِنسٲنیت نِش دوٗر، راوی حدیث چھُ کران بیان، فرماوان، واللہ چھُنہٕ مےٚ معلوم، یہِ میٖل کوٚرکھا زٔمیٖنہِ ہُنٛد میٖل بیان، کِنہٕ یہِ کوٚر رسول اللہ صلی اللہ علیہ وسلم سۄرمہٕ سنجہِ ہُنٛد زیچھر بیان، ییٚمہِ چیٖزٕ سۭتۍ أسۍ سۄرمہٕ چھِ لاگان، یوٗتاہ تتھ زیچھر چھُ آسان، تیُتُے کوٚرکھا میٖل بیان۔ کوٗتاہ یی عٲرق رۄب زانان بہتر۔ البتہ حدیثس منٛز وننہٕ آمُت، 70 اتھٕ وسہِ زٔمیٖنس تل عٲرق۔ کوٗتاہ؟ 70 اتھٕ۔ پتہٕ کھسہِ زٔمیٖنس گرٛٮ۪کھ۔ امہِ پتہٕ رٹہِ عٲرق علی قدر اعمالہم، ییٚمِس ییٖژاہ بدعملی۔ اڑٮ۪ن فرمووُکھ گۄڈن تام، اڑٮ۪ن کۄٹھٮ۪ن تام، اڑٮ۪ن تنٮ۪ن تام، اڑٮ۪ن گردنٮ۪ن تام، اڑٮ۪ن متعلق فرمووُکھ الجمہم الجاما۔ اڑٮ۪ن کرِ امے عٲرقٕچ لاکم۔ پروردگار رۄبہ یتھ جماعتس نجات، یِمن دۄشوٕنی خاندانن نجات، ییٚمِس میانہِ کورِ نجات، ییٚمِس میٲنِس گوٚبرس نجات، یِہنٛدٮ۪ن والدینن نجات، یِہنٛدٮ۪ن باین بیٚنٮ۪ن نجات، یتھ جماعتس نجات، سانٮ۪ن باین بیٚنٮ۪ن نجات، سانٮ۪ن اولادن نجات، سانٮ۪ن احباب اقاربن نجات، سانٮ۪ن ہمساین نجات، کُلہِ اُمتس نجات۔ آمین یا رب العالمین۔ مگر ستہِ قٕسمٕکۍ انسان آسن، یِم تمہِ دۄہ پننِس سایس اندر دی جاے۔ کتہِ قٕسمٕکۍ؟ ستہِ قٕسمٕکۍ۔ متفق علیہ۔ یہِ چھُو تۄہہِ بوٗزمُت، بہٕ پاو یادٕے یوت۔ ستھ ونہٕ بہٕ، اکھ ونہٕ بہٕ، ورجل قلبه معلق فی المساجد۔ یِمن ستن منٛز چھُ اکھ سُہ خۄش قسمت، ییٚمۍ سُنٛد دِل آسہِ آسان مسجد سۭتۍ۔ یُس ظہر پٔرِتھ آسہِ بے قرار، کر واتہِ عصر، عصر پٔرِتھ آسہِ انتظارس، کر واتہِ مغرب، مغرب پٔرِتھ آسہِ تڑپہِ اندر، کر واتہِ عشاء، عشاء پٔرِتھ ییٚلہِ کھٮ۪ن چٮ۪ن کھیٚیہِ، امہِ پتہٕ ییٚلہِ شۄنٛگہِ، انتظارس آسہِ، الارم تھایہِ، کر واتہِ فجر نماز، فجرن تہِ آسہِ آسان مسجد منٛز حٲضِر، ظہرن تہِ آسہِ آسان حٲضِر، عصرن تہِ آسہِ آسان حٲضِر۔ أمِس آسہِ دِل آسان متوجہ مسجد کُن، ییٚمۍ سُنٛد دِل مسجد سۭتۍ آسہِ، امہِ دۄہ دِیَس پروردگار پننِس سایس اندر جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ کامہِ یِنہٕ وول۔ أتھۍ مسجد منٛز چھِ أسۍ بِہِتھ۔ الحمدللہ۔ نمبر 1۔ وۄنۍ کیٛاہ چھِ مجلس؟ مجلس چھِ وۄنۍ نکاحٕچ۔ سنن ترمذی کہِ حوالہٕ فرمووُکھ ژور چیٖز تمام انبیاء کرامن ہُنٛد سُنت۔ ژور چیٖز تمام انبیاء کرامن ہُنٛد سُنت۔ فرمووُکھ اربع من سنن المرسلین۔ ژور چیٖز چھُ تمام انبیاء کرامن ہُنٛد طریٖقہٕ روٗدمُت۔ فرمووُکھ گۄڈٕنیُک چیٖز التعطر۔ تمام انبیاء کرام ٲسۍ وٕ خوشبو ہُک کران اہتمام، مُشُک ملان، تِم ٲسۍ وٕ پنُن پان دِوان نفاست پسندی منٛز پیش کٔرِتھ، تِم ٲسۍ وٕ پنُن پان دِوان صفٲیی اندر پیش کٔرِتھ۔ مرد ٲسِتھ ٲسۍزیو تُہۍ پنُن پان کران خوشبوہس اندر پیش، عطرِ اندر پیش۔ یہِ عطر ملٕنۍ، یہِ خوشبو ملُن، یہِ ہسا چھُ تمام انبیاء کرامن ہُنٛد سُنت روٗدمُت۔ امیُک مطلب گوٚو، پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، میٲنِس اُمتس پزِ ہمیشہِ پنُن پان کرُن خصوٗصی طور مسجدن منٛز۔ کیازِ سورہ اعرافس منٛز چھُ آمُت، "خذوا زینتکم عند کل مسجد"۔ ییٚلہِ مسجد منٛز ٲسِو اژان، امہِ ساتہٕ ٲسِو زیب و زینتُک کران اہتمام، پلو تہِ صاف، جسم تہِ صاف، جاے تہِ صاف، امیُک ٲسۍزیو کران اہتمام۔ پنُن پان ٲسۍزیو امہِ ساتہٕ دِوان زینتس اندر پیش کٔرِتھ۔ عام دۄہن منٛز تہِ تہٕ عام حالاتن منٛز تہِ ٲسۍزیو تُہۍ مُسلمان دِوان صفٲیی منٛز پنُن پان پیش کٔرِتھ۔ کیازِ؟ الطہور شطر الایمان، یہِ صفٲیی چھُ نصف ایمان۔ ییٚتہِ چھُ خصوٗصی طور کٲشِرۍ عام کتھ ونان، دپان نمازِ ہٕنٛز کُنٛز۔ سٲری کٲشِرۍ چھِ ونان، الا ماشاء اللہ۔ ییٚمۍ زٕ ترٛےٚ حرف پٔرمٕتۍ آسن، أمِس آسہِ پتہ۔ عموٗمی طور چھِ ییٚتہِ ونان، ییٚلہِ تکبیٖرِ تحریٖمہ چھِ کران یا تکبیٖرۃ الاولیٰ تہِ چھِ اتھ ونان، زٕ ناو چھِ اتھ، یا چھِس ونان تکبیٖرِ تحریٖمہ، یا چھِس ونان تکبیٖرۃ الاولیٰ، گۄڈٕنیُک تکبیٖر یتھ أسۍ ونان چھِ۔ امہِ پتہٕ ییٚلہِ أسۍ گُلۍ زٕ چھِ گنٛڈان، امہِ پتہٕ چھِ کٲشِرۍ پران دعایہِ استفتاح یا عربٕکۍ پران دعایہِ استفتاح یا عجمٕکۍ پران دعایہِ استفتاح، نمٲزۍ پران امہِ پتہٕ دعایہِ استفتاح، یعنی شروٗعُک دعا۔ اتھ چھِ کٲشِرۍ ونان عموٗمی طور، یہِ گٔے نمازِ ہٕنٛز کُنٛز۔ مگر اصلی چھِ شریعتس منٛز ونان نمازِ ہٕنٛز کُنٛز، سُہ گوٚو الطہور، مفتاح الصلاة الطہور۔ نمازِ ہٕنٛز کُنٛز گٔے اصلی پٲکی۔ یہِ گژھِ تھاوُن یاد۔ اگر شریعتس پرٛژھو نمازِ ہٕنٛز کُنٛز کیٛاہ گٔے، تِمو فرموو نمازِ ہٕنٛز کُنٛز گٔے پٲکی۔ نمازِ ہٕنٛز کُنٛز کیٛاہ گٔے؟ مفتاح الصلاة الطہور۔ نمازِ ہٕنٛز کُنٛز ہسا گٔے پٲکی۔ ییٚتھس چھُ وننہٕ آمُت کہِ گۄڈٕنیُک سُنت چھُ تمام انبیاء کرامن ہُنٛد، تِم ٲسۍ خوشبو ہُنٛد کران اہتمام، عطرِ ہُنٛد کران اہتمام، صفٲیی ہُنٛد کران اہتمام۔ مگر ییٚتہِ چھُ، it is totally unfortunate for whole ummah کہِ ییٚتہِ چھُ اُمت ونان، دپان چھِ یِم زن اللہ بچٲیِن آسن گندگی اندر، یِمے چھِ شاید ولی اللہ، نعوذ باللہ من غضب اللہ۔ تِمنٕے کُن چھُ زیادٕ پہمتھ توجہ سانٮ۪ن مستوراتن، سانٮ۪ن بُزرگن۔ یِمن ٲسۍزیو نہٕ ونان کینٛہہ، یِم چھِ ظٲہرن پہنچی ہوئی سرکار۔ شریعت چھُ ونان یِم گٔے مجذوب۔ شریعت چھُ ونان یِمن سۭتۍ چھُنہٕ مُسلمانس، عقل مند مُسلمانس تعلق۔ تعلق چھُ مُسلمانس یُس زن عقل مند آسہِ، یُس زن باہوش و حواس آسہِ۔ یِم زن عقلی طور کمزور آسن، تِمن سۭتۍ چھُنہٕ شرعی طور سون تعلق۔ اگر وۄنۍ تھوو تیٚلہِ، یہِ چھُ غٲر شرعی عمل اگر اسہِ یِمن مجذوبن سۭتۍ تعلق تھوو۔ کٲشُر چھُ تِمن کران پنُن تقدیٖر تہِ حوالہٕ، ییٚلہِ زن یہِ شرعی طور صحیح چھُنہٕ کینٛہہ۔ گۄڈٕنیُک چیٖز چھُ صفٲیی، خوشبو ملُن، تمام انبیاء کرامن ہُنٛد سُنت۔ دوٚیِم چیٖز، والختان۔ دوٚیِم چیٖز چھُ تمام انبیاء کرامن ہُنٛد سُنت، سُہ گوٚو ختنہٕ کرُن۔ بچس سٔتمہِ دۄہہِ اصلہِ ختنہٕ کرُن۔ کٲشِرۍ چھِ اتھ منٛز تہِ تھوڑا کمزور، بہٕ ہٮ۪تھ تُہۍ ہٮ۪تھ۔ أسۍ چھِ بچس کران 2 وٕہٕرۍ بعد ختنہٕ۔ اصل چھِ شرعی تعلیٖم 7 دۄہن منٛز کرُن ناو۔ 7 دۄہن منٛز کیٛاہ چھُ کرُن؟ سٔتمہِ دۄہہِ چھِ زَڈ کاسُن، سٔتمہِ دۄہہِ چھُ عقیٖقہٕ کرُن، سٔتمہِ دۄہہِ چھُ ختنہٕ کرُن۔ اَکوے چھُ انبیاء کرامو منٛز، سُہ گوٚو ابراہیم علیہ السلام۔ یِمن 80 وُہرۍ آو حُکم ختنُک، تِمو کوٚر ختنہٕ۔ کٔژِ وُہرۍ؟ 80 وُہرۍ۔ کینٛہہ چھِ پتہٕ لیکھان، یہِ ہسا آو اتے پٮ۪ٹھ یتھ ملتس منٛز۔ مگر اصل چھُ، یہِ چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ تیٚلہِ کتہِ پٮ۪ٹھ چھُ یہِ برابر؟ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھٕ۔ تہٕ اسہِ چھُ اتھ منٛز تہِ شرعی طور کمزوری، أسۍ چھِ 2 وُہرۍ بعد ختنہٕ کران بچس۔ پتہٕ چھِ أسۍ ختنس پٮ۪ٹھ دعوت کران۔ عائشہ رضی اللہ تعالیٰ عنہا سُنٛد کردار چھُ، تِمو کٔر یہِ غٲر مسنون دعوت بیان۔ کۄس؟ یۄس ختنس پٮ۪ٹھ چھِ دعوت یِوان، ختنہٕ وِزِ یۄس دعوت چھِ یِوان کرنہٕ، بچہِ بیہناونہٕ وِزِ یۄس دعوت چھِ یِوان کرنہٕ، یہِ چھِ غٲر مسنون دعوت۔ اصلی دعوت چھِ کرٕنۍ سٔتمہِ دۄہہِ، ییٚمہِ ساتہٕ لڑکہٕ آسہِ زٕ کٹھ یا زٕ ژھاوٕلۍ مارٕنۍ، امہِ ساتہٕ دعوت کرٕنۍ یا ماز پھوٚل بٲگراوُن۔ یُس یہِ 2 وُہٕرۍ، 2.5 وُہٕرۍ بعد چھُ یِوان بچس ختنہٕ کرنہٕ، پتہٕ چھِ امہِ وِزِ یِوان دعوت کرنہٕ۔ شریعت چھُ ونان، یہِ دعوت چھَنہٕ صحیح دعوت، یہِ دعوت چھَنہٕ صحیح دعوت کینٛہہ۔ دوٚیِم، ترٛیٚیِم فرمووُکھ، والسواک۔ تمام انبیاء کرامن ہُنٛد سُنت چھُ مسواک کرُن۔ امہِ سۭتۍ فرمٲیِکھ زٕ چیٖز۔ اکھ فرمووُکھ چھِ دہانٕچ صفٲیی، بیٚیہِ فرمووُکھ یہِ ہسا چھِ اللہ تعالیٰ سٕنٛدِ رضامندی ہُنٛد بٲعث سبب۔ امہِ سۭتۍ چھُ اللہ تعالیٰ پنٕنۍ رضامندی بندس عطا کران۔ مسواک کرُن۔ تہٕ ژوٗرِم، بہٕ چھُس مختصر کران، ژوٗرِم فرمو رسول اکرم صلی اللہ علیہ وسلم، والنکاح۔ تمام انبیاء کرامن ہُنٛد سُنت چھُ نکاح کرُن۔ تہٕ رسول اکرم صلی اللہ علیہ وسلمو تہِ فرمو تِمن ترٛٮ۪ن صحابن، یِم صحابہٕ صٲب سانہِ ماجہِ نِش آیہِ، پتہٕ پرٛژھُکھ سانہِ ماجہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ عبادتٕچ کیٛاہ چھِ کیفیت۔ ییٚلہِ تِمن بیان آو کرنہٕ، رسول اللہ صلی اللہ علیہ وسلم چھِ یِتھ پٲٹھۍ کران عبادت، تِمو ووٚن، اسہِ پزِ نہٕ پیغمبر صلی اللہ علیہ وسلمس سۭتۍ مقابلہٕ کرُن۔ یِمن چھِ اللہ تعالیٰ ہن بشارت دِژمٕژ، "لِیَغْفِرَ لَكَ اللَّهُ مَا تَقَدَّمَ مِنْ ذَنْبِكَ وَمَا تَأَخَّرَ وَيُتِمَّ نِعْمَتَهُ وَيَهْدِيَكَ صِرَاطًا مُسْتَقِيمًا۔" اسہِ پزِ نہٕ پیغمبر صلی اللہ علیہ وسلمس پیغمبرس سۭتۍ پنُن پان کمپیٖٹ کرُن کینٛہہ، اس لیے دِمو أسۍ یوٗنیٖک کریکٹر پنُن پیش کٔرِتھ، أسۍ دِمو ڈِفرنٹ پنُن کریکٹر پیش کٔرِتھ۔ یِمو ترٛیٚیو مُسلمانو کٔرۍ ترٛےٚ مشورٕ پننہِ جایہِ۔ اگر یہِ واقعہ تۄہہِ مےٚ فِکرِ ترِ، واریاہن مسٲیلن نیرِ گیٚنۍ۔ امیُک مطلب گوٚو، اگر پننہِ عقلہِ کانٛہہ چیٖز دِمو دیٖن قرار، سُہ چھُنہٕ دیٖن کینٛہہ، یوٚتتھ تامتھ نہٕ تتھ نص موٗجوٗد آسہِ، دلیٖل موٗجوٗد آسہِ۔ مےٚ حظ باسان، یہِ چھُ ٹھیٖک۔ أسۍ زن ونو کُنہِ جایہِ قرآن پرو، پتہٕ دپو عقلی طور چھُ یہِ ٹھیٖک۔ أسۍ زن ونو کلمات اجتمٲعی طور پرٕنۍ، یہِ چھُ ٹھیٖک، عقلی طور چھُ یہِ ٹھیٖک، مُڑس چھُ گژھان یاد۔ تیٚلہِ گوٚو ساروی کھۄتہٕ بہتر تہٕ افضل اجتمٲعی طور پرُن تشہد۔ یہِ چھُنہٕ ییٚتہِ 90% مُسلمانن یادٕے۔ مگر کیٛاہ أسۍ ہٮ۪کوا نٮ۪مازِ اندر تشہد اجتمٲعی طور پٔرِتھ زورٕ زورٕ؟ ہٮ۪کوا؟ کیٛازِ؟ دٔپِو، رسول اکرم صلی اللہ علیہ وسلمو چھُنہٕ اَسہِ سورہ فاتحہ تہٕ قرأت بغٲر چھُنہٕ پیغمبر صلی اللہ علیہ وسلمو دیُتمُت جہرن اَسہِ اجازت۔ یژھان تِمو خاموشی سان پٔر، سۄ ہن چھِ پرٕنۍ خاموشی سان۔ یژھان تِمو جہرن پٔر، سۄ ہن چھِ پرٕنۍ جہرن۔ وۄنۍ اگر اَسہِ پنٕنۍ عقل کٔر دٲخل کتھ منٛز؟ دیٖنس منٛز۔ پتہٕ کوٚر اَسہِ عقلی طور کُنہِ چیٖزُک فٲصلہٕ۔ مےٚ چھُ باسان، میانہِ عقلہِ مُطابق چھُ یہِ صحیح۔ یِہے کتھ ونیاے ابن عمرس تٔمۍ صاحبن، ییٚمۍ تٔمِس سوال پرُژھ۔ مےٚ چھُ باسان، میانہِ عقلہِ مُطابق چھُ یہِ چیٖز صحیح۔ تِمو فرمووُس، ارأیت، ژٕ بوز میٲنۍ کتھ، ژٕ وَن یہِ عقل یا میٲنۍ راے، یہِ تھاو ژٕ کوفس منٛز۔ شریعتس منٛز چھنہٕ چٲنۍ راے تہٕ میٲنۍ راے چلان کینٛہہ۔ شریعتس منٛز چھُ چلان، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ دی محمد رسول اللہ صلی اللہ علیہ وسلم، تہِ چھُ یہِ رٹُن، ییٚمہِ نِش تِم منع کرنے، تمہِ نِش چھُ یہِ پتھ روزُن۔ یِمو ترٛیٚیو صحابہٕ صٲبو کوٚر ترٛےٚ مشورٕ۔ وٕچھ مشورٕ کیٛاہ ٲسۍ۔ أکۍ دوٚپ، دوٚپُن، وۄنۍ کتھ چھُ راتس شۄنٛگنُے؟ بہٕ شۄنٛگٕے نہٕ زانٛہہ راتس، آرامٕے کرٕ نہٕ زانٛہہ راتس۔ چھُنہ ٹھیٖک؟ بظٲہِر چھُ ٹھیٖک۔ یُس راتس روزِ بیدار، یہِ چھا بہتر کِنہٕ یُس راتس شۄنٛگہِ؟ یُس راتس روزِ بیدار، پتہٕ کرِ سبحان اللہ، الحمدللہ، اللہ اکبر، تلاوت، نوافل، تہجد۔ گوٚو اکھ۔ بیٛاکھ چھُ ونان، دوٚپُن، بہٕ کرٕ نہٕ زٕہٕنۍ نکاح۔ امہِ سۭتۍ چھِ گژھان بچن ہٕنٛدۍ حقوٗق عٲیِد، خاندارنہِ ہٕنٛدۍ حقوٗق عٲیِد۔ بہٕ چھُس آوُر گژھان أتھۍ اہل و عیالس منٛز، لہذا روزٕ بہٕ نکاح نِش دوٗر، بہٕ کرٕ زیادٕ عبادتھٕے۔ بیٚیہِ دوٚپ، بہٕ روزٕ نہٕ دُہلۍ کھاوٕے زانٛہہ، بہٕ روزٕ ؤری کِس ؤریَس روزدار۔ مشورٕ کوٚر یِمو پننہِ جایہِ خٲرُک، مگر تشریٖف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ ماجہِ کوٚر عرض، یِتھ پٲٹھۍ آیہِ ترٛےٚ مُسلمان۔ تِمو پرُژھ یِتھ پٲٹھۍ سوال، مےٚ ووٚنمکھ یِتھ پٲٹھۍ جواب۔ تِمو کوٚر پانہٕ ؤنۍ یِتھ پٲٹھۍ مشورٕ۔ پیغمبر کریم صلی اللہ علیہ وسلم ییٚلہِ یہِ یِہُنٛد ارادٕ وُچھ تہٕ بوٗز، یِم أنِکھ بُلٲیِتھ۔ فرموکھ، انتم تقولون کذا و کذا۔ تۄہہِ چھا یہِ ووٚنمُت؟ تۄہہِ چھا یہِ ووٚنمُت؟ اہن حظ۔ فرموہکھ، ؤلِو بہٕ وَنہو کَتھ، بہٕ سمجھاوو۔ واللہ انی لأتقاکم و اخشاکم للہ۔ اللہ تعالیٰ سُنٛد قسم ہٲیِتھ چھِسو وَنان۔ اگر نہٕ تِم قسم ہایہِ ہن، تَمہِ پتہٕ تہِ اوس یہِ مبنی برحق، مگر یہِ چھِ کلامٕچ عظمت۔ ییٚلہِ قسم ہایہِ، یِتھ پٲٹھۍ قرآنِ مجیدن ہوو واریاہن جایَن قسم، یِتھے پٲٹھۍ چھُ قسم ہوومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونکھ، رب سٕنٛدرے، پروردگار سٕنٛدرے، اللہ بدرگ و برتر سٕنٛدرے، ساروی کھۄتہٕ زیادٕ اللہ تعالیٰ ہس کھوژن وول، ساروی کھۄتہٕ زیادٕ خشیت الہی تھاون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تُہُنٛد پیغمبر صلی اللہ علیہ وسلم یُس کردار چھُ پیش کران، سُہ چھُ تُہنٛدِ ارادٕ برعکس، سُہ چھُ تُہنٛدِ انٹینشن برعکس۔ عرض کوٚرُکھ، کیٛاہ حظ؟ فرمووُکھ، تۄہہِ چھُ ارادٕ کوٚرمُت، أکۍ چھُ ووٚنمُت، بہٕ شۄنٛگٕے نہٕ زانٛہہ، بہٕ کرٕ نہٕ آرامٕے زانٛہہ، مگر تُہُنٛد پیغمبر چھُ آرامِ مبارک تہِ ترٛاوان تہٕ بیدار تہِ گژھان۔ بیٚیہِ چھُ ووٚنمُت، بہٕ روزٕ ہمیشہِ روزدم، بہٕ کرٕ نہٕ افطارٕے زانٛہہ۔ مگر تُہُنٛد پیغمبر چھُ روزدار تہِ روزان، افطار تہِ کران۔ بیٚیہِ چھُ ووٚنمُت، بہٕ کرٕ نہٕ نکاحٕے زانٛہہ، بہٕ روزٕ ہمیشہِ بے نکاح۔ مگر تُہُنٛد پیغمبر صلی اللہ علیہ وسلم چھُ نکاح پسند کران۔ اَمے ساتہٕ فرمووُکھ یہِ حدیث۔ فرمووُکھ، "فمن رغب عن سنتی"، وۄنۍ یُس میانہِ طریٖقہٕ نٮ۪بر پنٕنۍ لمحات کرِ بسر، دپہِ، ییٚمہِ سۭتۍ واتہٕ بہٕ کمالس، ییٚمہِ سۭتۍ گژھِ مےٚ قربِ الہی حٲصِل، میٲنۍ سند آسٮ۪س، میٲنۍ دلیل آسٮ۪س، میون کردار مبارک آسٮ۪س نہٕ موافقت کران، مطابقت تھاوان۔ اگر سُہ پنُن پان کرِ میانہِ طریٖقہٕ نٮ۪بر پیش، "فمن رغب عن سنتی فلیس منی"، سُہ چھُنہٕ پننہِ اُمتُک فرد گٔنٛزراوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ آرام چھُ ترٛاوُن، تَمہِ ساتہٕ چھِ آرامٕے عبادت۔ ییٚمہِ ساتہٕ بیدار چھُ گژھُن، تَمہِ ساتہٕ چھُ بیدار گژھنُے عبادت۔ ییٚمہِ ساتہٕ بالغ گوٚو، اَمہِ ساتہٕ چھُ نکاح کرنُے عبادت۔ اگر نکاح بغٲر روزِ اَمہِ ساتہٕ، یہِ چھُ وایلیشن، یہِ چھِ بغاوت، یہِ چھِ نافرمٲنی، یہِ چھِ سرکشی۔ لہذا چھُ قرآن ونان، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"، یِم تۄہہِ منٛز بے نکاح، سورہ نوٗرس منٛز، تِم کٔرۍزیو نکاح۔ ایامہ چھُ کران ترٛٮ۪ن ژورن چیٖزن پٮ۪ٹھ دلالت، تُہۍ تھٲیزیو یاد۔ اکھ گٔے یِم انہٲرۍ چھِ، یِم انہٲرۍ چھِ، لڑکہٕ تہٕ لڑکی، یِمن چھُ وننہٕ یِوان، تُہۍ کٔرۍزیو نکاح۔ بیٛاکھ گوٚو، یِمو کوٚرمُت اوس، تِمن گوٚو ترٛیٚیو وجہ نکاح بریک۔ کٔژو وجہ؟ یا گوٚو طلاق، یا گوٚو خلع۔ طلاق گوٚو مرد، خلع گٔے خاندارنۍ۔ أمۍ اوس نکاح کوٚرمُت، گٔے نہٕ برابردی، أمۍ دیُت طلاق یا خاندارنہِ ہیوٚتُس خلع، گوٚو اکھ وجہ۔ اَمہِ پتہٕ چھُ بیٛاکھ، أمِس گُزریو خاندار، أمِس گُزریو، گٔے زٕ وجہ۔ اَمہِ پتہٕ چھُ بیٛاکھ، أمِس گُزرے خاندارنۍ، أمِس گُزرے، کٔژ وجہ گٔے وۄنۍ؟ فرماوان، وۄنۍ یہِ طلاق سۭتۍ چھا نکاح گوٚمُت بریک؟ یہِ خلع سۭتۍ چھا گوٚمُت؟ یہِ خاندار گُزرنہٕ سۭتۍ چھا گوٚمُت؟ یہِ خاندارِنۍ گُزرنہٕ سۭتۍ چھا گوٚمُت؟ اگر ہسا تۄہہِ بے نکاح چھِ پنٕنۍ لمحات گُزران، قرآن چھُ ونان، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"، یِم تۄہہِ منٛز بے نکاح، بے نکاح گوٚو نہٕ سُے یوت یُس انہور چھُ، یہِ چھُ لفظ سمجھُن۔ ایامس منٛز چھِ تِم سٲری یِم بے نکاح لمحات چھِ بسر کران، چاہے تِمن طلاق چھُ گوٚمُت، چاہے تِمن خلع چھُ ہٮ۪نہٕ آمُت، چاہے تِمن خاندارِنۍ چھِ گُزریمٕژ، چاہے تِمن خاندار چھُ گُزریومُت۔ کٔشیٖرِ منٛز چھِ ییٚتہِ انہِ گٔٹ۔ ییٚتہِ اگر 30 وُہرِس، 40 وُہرِس خاندارِنۍ گُزرِ، خاندار گُزرِ، پتہٕ آسن أمِس بچہِ زٕ یا ترٛےٚ زامٕتۍ، أمِس چھُ اکثر مشورٕ یِوان دِنہٕ، "ژٕ چھَپ وۄنۍ کۄمن پتہٕ؟ بچن پتہٕ، ژٕ چھَپ وۄنۍ کۄمن پتہٕ؟" مگر یہِ چھُنہٕ شرعی مشورٕ، یہِ چھُ غٲر شرعی مشورٕ۔ سلف چھِ ونان، اگر کنفرم آسہِ، اگر کنفرم آسہِ کہِ تۄہہِ چھِ زندگی ہٕنٛدۍ صرف 10 دۄہ باقٕے۔ سلفو منٛز چھُ أکۍ سُنٛد ناو عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ شریعتس منٛز چھُ وننہٕ آمُت، صحابہ صٲبن منٛز چھُ کم از کم اوسمُت 500 صحابہ صٲبن ناو عبداللہ۔ کٔژن؟ 500 منٛز چھِ پانٛژھ ساروی کھۄتہٕ مشہوٗر، تِمن منٛز چھُ اکھ یہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، عبداللہ ابن عمر رضی اللہ عنہ، عبداللہ ابن عمرو ابن العاص رضی اللہ تعالیٰ عنہ، عبداللہ ابن، بیٚیہِ تہِ چھُ، مےٚ گوٚو وٕنکیٚنَس ذہنَس اندر، یِم چھِ پانٛژھ یِم زَن مشہوٗر چھِ، یِم زَن عبداللہ ناوٕکۍ صحابہ صٲب چھِ۔ ژورَن ہُنٛد ناو ووٚن مےٚ، اگر مےٚ ناو پیوٚو یاد، بہٕ وَنہٕ تۄہہِ ٲخرَس پٮ۪ٹھ انشاءاللہ العزیز۔ فرماوُن، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، اگر کنفرم آسہِ، مےٚ چھِ زندگی ہٕنٛدۍ صرف 10 دۄہ باقٕے، 10 دۄہَن تہِ کَرٕ ہا نہٕ بہٕ بے نکاح روزُن پسند۔ قرآن چھُ ونان، یِم تۄہہِ منٛز بے نکاح، تِم کٔرۍزیو نکاح۔ وۄنۍ گٔیے آزاد۔ پتہٕ چھُ قرآن ونان دوٚیِم کیٹگری، "والصالحین من عبادکم و امائکم۔" بیٛاکھ کتھ تہِ بوٗزِو، شریعت چھُ ونان اصلی، اگر تۄہہِ نکاح چھُ کرُن، تۄہہِ چھُ کرُن اصلی دۄن دۄن سۭتۍ نکاح، ترٛٮ۪ن ترٛٮ۪ن سۭتۍ نکاح، ژورن ژورن سۭتۍ نکاح۔ یہِ وعظ، یہِ تبلیغ، یہِ درس چھُ ییٚتہِ کم دِنہٕ یِوان۔ اور یہِ چھُ بوزنہٕ خٲطرٕ تہِ قوم کمٕے پہم تیار۔ مگر قرآن چھُ ونان سورہ نساء اندر، "فانكحوا ما طاب لكم من النساء"۔ مسلمانو، تُہۍ کٔرِو نکاح مستوراتن منٛز دین کِس بُنیادس پٮ۪ٹھ، یِمن سۭتۍ تُہۍ یژھان چھِو تہٕ تِمن سۭتۍ۔ "فانكحوا ما طاب لكم من النساء"۔ تُہۍ کٔرِو یِم تۄہہِ خۄش گژھنو۔ خۄش کتھ بُنیادس پٮ۪ٹھ گژھنو؟ دین کِس بُنیادس پٮ۪ٹھ۔ خوٗبصوٗرتی چھنہٕ روزن واجٮ۪ن کینٛہہ، مال و دولت چھُنہٕ پوشن وول کینٛہہ، حسب نسب چھُنہٕ کامہِ یِنہٕ وول، تیٚلہِ گژھِ آسُن دیٖن اتھ منٛز پسندیدٕ۔ دیٖن کِس بُنیادس پٮ۪ٹھ یا ضروٗریات کِس بُنیادس پٮ۪ٹھ، زٕ لفظ کٔرۍ مےٚ استعمال، دیٖن کِس بُنیادس پٮ۪ٹھ یا ضروٗریات کِس بُنیادس پٮ۪ٹھ۔ مُمکِن چھُ کانٛہہ مرد آسہِ تیُتھ ییٚمِس نہٕ اَکے نکاح سۭتۍ ہیٚکہِ جسمٲنی تریش ہوٚمِتھ۔ یہِ چھُ دیٖن، یہِ چھُ بوزُن، یہِ چھُ شریعت۔ شریعتن چھُ اصلی ووٚنمُت، یِم تُہۍ ضروٗریات کِس بُنیادس پٮ۪ٹھ پسند کٔرِو، دیٖن کِس بُنیادس پٮ۪ٹھ پسند کٔرِو مستورات، تِمن سۭتۍ کٔرِو نکاح۔ مگر اصلی کٔژن سۭتۍ چھُ گۄڈٕ کرُن؟ "فانكحوا ما طاب لكم من النساء مثنى"۔ کٔژن سۭتۍ؟ دۄن سۭتۍ۔ کٔژن سۭتۍ؟ اصلی کٔژن سۭتۍ چھُ گۄڈٕ کرُن؟ یہِ حض چھُ دیٖن۔ کٔژن سۭتۍ چھُ کرُن؟ دۄن سۭتۍ۔ پتہٕ چھُ "وثلاث"۔ کٔژن سۭتۍ؟ ترٛٮ۪ن سۭتۍ۔ "والرباع"۔ کٔژن سۭتۍ؟ پتہٕ چھُ لاسٹس۔ وٕچھِو، ییٚتہِ چھِ ترتیٖب ادلہِ بدل۔ کٔشیٖرِ منٛز چھِ ترتیٖب گۄڈٕ لاسٹٕچ۔ پتہٕ چھُ "فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً"۔ "فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً"۔ ہرگاہ تۄہہِ وۄنۍ خوف چھُ، بہٕ ہٮ۪کہٕ نہٕ دۄن، ترٛٮ۪ن، ژورن سۭتۍ انصاف کٔرِتھ، تیٚلہِ چھُ اکھ۔ یہِ چھُ آپشن۔ تعلیٖم کیٛاہ چھِ؟ زٕ، ترٛےٚ تہٕ اکھ کر چھِ؟ اکھ چھِ لاسٹس، ییٚمہِ ساتہٕ نہٕ مردس آسہِ پننہِ جایہِ یہِ خیال، پننہِ جایہِ آسٮ۪س یہِ ایپریہینشن، پننہِ جایہِ آسٮ۪س یہِ خدشہٕ، پننہِ جایہِ آسٮ۪س یہِ خوف، بہٕ ہٮ۪کہٕ نہٕ دۄن سۭتۍ انصاف کٔرِتھ، بہٕ ہٮ۪ککھ نہٕ زٕ پٲلِتھ کینٛہہ، بہٕ ہٮ۪ککھ نہٕ ترٛےٚ پٲلِتھ کینٛہہ، بہٕ ہٮ۪ککھ نہٕ ژور پٲلِتھ کینٛہہ، تیٚلہِ چھِ کرٕنۍ اکھ، نتہٕ چھِ زٕ، ترٛےٚ تہٕ ژور۔ یُس وٕنکیٚنس یورپس اندر چھُ رجحان، مستورات چھِ تتہِ زیادٕ گژھان ریوٲرٹ، یعنی اسلام قبول۔ تِمن ہٕنٛدِ اسلام قبول کرنُک بُنیٲدی سبب چھُ یِہوٚے۔ تِم چھِ دپان، "I have studied"، اسہِ پوٚر اسلام، اسہِ پوٚر اسلام۔ اسہِ چھُ اسلام ونان کہِ ریشو گژھِ 1 اوور 50، 1 اوور 50۔ اکھ آسہِ مرد تہٕ 50 آسن مستورات۔ یہِ گژھِ ریشو ٲخر زمانس منٛز۔ اکھ آسہِ مرد، 50 آسن خاتوٗن۔ امہِ ساتہٕ کِتھ پٲٹھۍ گژھِ خواتیٖنن پردٕ؟ تِم چھِ دپان، اسہِ پوٚر اسلام، اسلامن چھُ أکِس مردس ووٚنمُت ژور ژور کر۔ باقٕے چھُنہٕ ایڈریس آمُت کُنہِ جایہِ کرنہٕ کہِ ییٚلہِ ریشو بڑِ، یِمن مستوراتن کِتھ پٲٹھۍ میلہِ پردٕ۔ أسۍ ہسا چھِ اسلامٕے یوت سمجھان سُہ، ییٚمۍ سون امہِ ساتہٕ تہِ چھُ خیال تھوٚومُت، سو that چھِ أسۍ قبول کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ مگر کٔشیٖرِ منٛز چھِ بیٛاکھ گٹہٕ کار، ییٚتہِ چھِ یِم زن میریڈ ون چھِ، تِمن متعلق چھِ اکثر شکایت یِوان، تِم چھِ غلط کران، مگر دوٚیمہِ نکاحُک چھُنہٕ اجازت کینٛہہ۔ غلط کرنس چھِ ییٚتہِ اجازت، مےٚ کٔرۍزیو معاف، یُتھ نہٕ تۄہہِ ہتک گژھِ، مےٚ کٔرۍزیو معاف۔ غلط کرنس چھُ ییٚتہِ اجازت، میریڈ لڑکہٕ ٲسۍتن، میریڈ بچی ٲسۍتن، یہِ کٔرِن غلط، مگر دوٚیِم گژھِ نہٕ یہِ کرُن، یہِ مرد گژھِ نہٕ دوٚیِم کرُن۔ 30 ؤرِش گٔے مۄنٛڈ، 40 ؤرِش گٔے مۄنٛڈ، أمِس چھِ زٕ بچہِ تہٕ ترٛےٚ بچہِ، أمِس متعلق چھِ انفارمیشن، أمِس چھُنہٕ پردٕ برابر کینٛہہ، پردٕ گوٚو نہٕ یُتُے یوت أمِس آسہِ کلس پردٕ، أمِس چھُنہٕ اخلاق روٗدمُت برابر کینٛہہ، أمِس چھُنہٕ حیا روٗدمُت برابر کینٛہہ، أمِس چھَنہٕ پردٕ پوشی روٗزمٕژ برابر کینٛہہ۔ تِمن چیٖزن ہٕنٛدِ خٲطرٕ چھُ دروازٕ کٔشیٖرِ یَلہٕ تھوٚومُت، مگر دوٚیمہِ نکاح خٲطرٕ چھُنہٕ دروازٕ یَلہٕ۔ یہِ چھِ because of ignorance. یہِ چھِ بُنیٲدی طور جہالت۔ 40 وُہٕرۍ ٲسۍتن، 30 وُہٕرۍ ٲسۍتن، 45 وُہٕرۍ ٲسۍتن، 50 وُہٕرۍ ٲسۍتن، یہِ ماحول چھُ الحمدللہ گلفس منٛز نظرِ گژھان۔ تتہِ چھُنہٕ یہِ یہِ معاملہٕ کینٛہہ کہِ لڑکی چھےٚ 30 ؤرِش، لڑکہٕ ٲسۍتن 60 وُہُر۔ تتہِ چھُ 30 ؤرِش تہٕ 60 ؤرِش تہِ ہٮ۪کان پانہٕ ؤنۍ نکاح۔ ییٚتہِ اگر مٔنٛزِم یور یی تہٕ أمِس چھُ وننہٕ یِوان، لڑکہٕ کٔژ وُہُر چھُ؟ 24 وُہُر۔ لڑکی کٔژ ؤرِش چھِ؟ 28 ؤرِش۔ نسا بایے، یِمن چھِ 4 ؤری فرق، یِمن ہیٚکہِ نہٕ پانہٕ ؤنۍ نکاح گٔژھِتھ۔ یِمن چھِ 4 ؤری پانہٕ ؤنۍ عمرِ فرق۔ لڑکہٕ تہِ گژھِ آسُن 20 وُہُر، 22 وُہُر، 24 وُہُر، 26 وُہُر۔ لڑکی تہِ گژھِ آسٕنۍ 26 ؤرِش۔ بیٛاکھ گٹہٕ کارا چھُ ییٚتہِ از یہِ تہِ درٛامُت کہِ وۄنۍ وٕچھوس ماسہِ ہُنٛد کیٛاہ چھُس بیک گراوُنٛڈ، پۄپھِ ہُنٛد کیٛاہ چھُس بیک گراوُنٛڈ، وۄنۍ وٕچھوس مٲلۍ سُنٛد کیٛاہ چھُس بیک گراوُنٛڈ، مول کۄس کار چھُس کران، مول کُس بزنس چھُس کران۔ یِم سٲری چیٖز چھِ بُنیٲدی طور اسہِ غٲرن ہُنٛد تسلط تہٕ غٲرن ہُنٛد حملہٕ۔ وننہٕ چھُ یِوان کہِ اگر آزاد مرد تہٕ آزاد زنہِ، یہِ آیہِ مےٚ ضمنن کتھ، والصالحین من عبادکم و امائکم، یِم تۄہہِ غلام چھِو ربن کٔرمٕتۍ عطا، یِم تۄہہِ کنیزٕ چھِو ربن کٔرمٕژ عطا، تِمن تہِ کٔرِو نکاح۔ ییٚلہِ تِم صالح آسنہٕ کِس صوٗرتس منٛز نکاحٕچ چھِ ضروٗرت محسوٗس کران، تِمن تہِ کٔرِو نکاح۔ نہ صرف آزاد مرد تہٕ زنہِ یوت، یِم تُہۍ غلام گرس منٛز چھِو، یِم تُہۍ کنیز گرس منٛز چھِو، تِمن تہِ کٔرۍزیو صالح آسنہٕ کِس صوٗرتس اندر نکاح۔ امہِ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ ان یکونوا فقراء یغنہم اللہ من فضلہ۔ ہرگاہ تُہۍ نکاح برونٛہہ فقیٖر ٲسِو، نکاح سۭتۍ بنایوٕ أمیٖر ذاتِ پاکِ حضرت اللہ۔ واللہ واسع علیم۔ اللہ تعالیٰ چھُ سٮ۪ٹھاہ زیادٕ علم تھاوان، تٔمِس چھُ معلوٗم کہِ کُس أمیٖر بناوُن، کٔمِس چھِ غُربت کاسٕنۍ، کٔمِس چھِ لاچٲری کاسٕنۍ، کٔمِس چھِ بے بسی کاسٕنۍ۔ یِتھ پٲٹھۍ وننہٕ آو، تُہۍ ٲسِو عبادتہٕ خٲطرٕ وقت کڑان۔ اللہ تعالیٰ کَرِوٕ دِل غنی، بیٚیہِ کَرِوٕ اللہ تعالیٰ غُربت دوٗر۔ اَسہِ آو وَننہٕ ابن ماجہ کِس حدیث قدسیَس اندر، یابن آدم تفرغ لعبادتی، اے اولاد آدم، ژٕ کڑ عبادتہٕ خٲطرٕ وقت۔ یہِ چھِ سبب تھٲمٕتۍ رۄبن۔ مسبب الاسباب چھُ رۄبٕے، مگر رۄبن چھِ اسباب تھٲمٕتۍ۔ انسان چھُ ماتحت الاسباب، مسلمان چھُ ماتحت الاسباب۔ یہِ اگر نہٕ صُبحن نیرِ تجارت کرنہِ، امیُک مطلب گوٚو نہٕ گھر بیٹھے اس کو وہاں ہی پہنچایا جائے گا۔ اس کے لیے اور میرے لیے یہ تعلیم دی گئی ہے، فَإِذَا قُضِيَتِ الصَّلَاةُ فَانتَشِرُوا فِي الْأَرْضِ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ۔ ییٚلہِ ژٕ جمعہ نماز مۄکلایکھ پٔرِتھ، امہِ پتہٕ پھٔلۍ زِ ژٕ زٔمیٖنس اندر، امہِ پتہٕ کٔرۍ زِ سٹرگل، امہِ پتہٕ کٔرۍ زِ کوٗشش۔ ییٚلہِ ژٕ کوٗشش کرکھ، کوٗشش سۭتی کری ژےٚ اللہ تعالیٰ پنُن رزق عطا۔ گھر بیٹھے آپ کو یوں ہی رزق نہیں دیا جائے گا، روٹی نہیں دی جائے گی، بلکہ آپ کو اس کے لیے گھر سے نکلنا ہے۔ اسی طریقے سے یہاں پہ کہا جا رہا ہے کہ نکاح کیا کرو، نکاح سے آپ لوگوں کو اللہ غنی کر دے گا، اور اسی طریقے سے آپ کو اللہ یہ فرماتا ہے کہ تُہۍ کٔرِو عبادت خٲطرٕ وقت، یُس عبادت خٲطرٕ وقت کڑِ، درس قرآن خٲطرٕ، درس حدیث خٲطرٕ، فجر خٲطرٕ، ظہر خٲطرٕ، ذکر خٲطرٕ، تلاوت خٲطرٕ، یُس زن پننہِ ییٚمہِ جماعت خٲطرٕ ییٚتھنس مشورٕ آسہِ کرُن، مسجد چھُ پور کرُن، مسجد چھِ فلٲنۍ چیٖز انُن، دیٖنہٕ خٲطرٕ یۄس تہِ کٲم آسہِ، یہِ گٔے عبادت۔ ییٚلہِ دیٖنہٕ خٲطرٕ تُہۍ وقت کٔڑِو، اللہ تعالیٰ فرماوان زٕ بشارت، فرمان، أملأ صدرک غنی، گۄڈنِچ بشارت، دل غنی کَرِوٕ پروردگار، وأسد فقرک، بیٚیہِ ژٔلرایوٕ فقیٖری ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ وۄنۍ ییٚلہِ تۄہہِ نکاح کوٚروٕ، وعدٕ کوٚروٕ رۄبن، بہٕ کرہو غنی، یعنی بہٕ بناوہو أمیٖر۔ وۄنۍ چھِ امہِ نکاحٕکۍ تقاضہٕ، تِم کرٕ بہٕ مختصر بیان۔ فرمووُکھ کہِ از کس وار گٔے؟ بۄدوار۔ پگاہ کس وار گٔے؟ برٛٮ۪سوار۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، إن أعمال بني آدم تعرض في كل يوم خميس ليلة جمعة۔ فرماوان پرٛٮ۪تھ جمعہ شب دۄہ، برٛٮ۪سوار چھُ دۄہس آسان، جمعہ چھُ آسان صُبحس۔ برٛٮ۪سوار چھُ دۄہس آسان، دۄہس مۄکلے برٛٮ۪سوار، جمعہُک شب چھُ آسان۔ تمام اولادِ آدمن ہٕنٛدۍ اعمال چھِ یِوان واتناونہٕ پیش پروردگار۔ برٛٮ۪سوارِ ہُنٛد چھُ آسان دۄہ، جمعہُک چھُ آسان شب۔ چٲنۍ تہٕ میٲنۍ اعمال کوٚت چھِ یِوان واتناونہٕ؟ پیش پروردگار۔ فیغفر لکل عبد، پرٛٮ۪تھ کٲنٛسہِ گۄناہ گار بندس چھُ مغفرت کران ذاتِ پاکِ حضرت اللہ، الا، صرف نہٕ تٔمِس، یُس صاحب، الا قطیعة رحم، صرف نہٕ تٔمِس صاحبس یُس رشتہٕ ژٹن وول آسہِ۔ رشتہٕ ژٹن وٲلِس چھُنہٕ جمعہ کہِ شبہٕ تہِ معاف یِوان کرنہٕ در دربارِ حضرت اللہ۔ یُس یہِ رشتہٕ وٕنکیٚنس جوڑنہٕ آو شاہ صٲبس تہٕ پننِس محترم محمد شفیع صٲبس، یِمن دۄن یُس یہِ وٕنکیٚنس رشتہٕ جوڑنہٕ آو، میانہِ صایمہ کورِ تہٕ میٲنِس ظہوٗر صٲبس یُس یہِ رشتہٕ وٕنکیٚنس جوڑنہٕ آو، یِمن گژھِ معلوٗم آسُن، فرمو رسول اکرم صلی اللہ علیہ وسلم، یہِ رشتہٕ چھُ لٹکِتھ رۄب سٕنٛدِس عرشس۔ یہِ چھُ اتہِ پٮ۪ٹھ دِوان آواز، دپان، من وصلنی وصلہ اللہ ومن قطعنی قطعہ اللہ۔ یُس رشتہٕ جوڑن وول آسہِ، یُس رشتہٕ جوڑن وول آسہِ، تٔمِس جوڑِ پروردگار۔ وصلہ اللہ، تٔمِس چھُ جوڑن وول پروردگار۔ سُہ کیٛاہ گوٚو؟ تٔمِس چھُ پنٕنۍ رحمت نٲزِل کرن وول ذاتِ پاکِ حضرت اللہ۔ ومن قطعنی، یُس رشتہٕ ژٹن وول آسہِ، قطعہ اللہ، أمِس چھُ ژٹن وول، پننہِ رحمت نِش بعید کرن وول، پننہِ رحمت نِش محروم کرن وول، سُہ گوٚو ذاتِ پاکِ حضرت اللہ۔ قرآن مجیدن کوٚر بیان، والذین یصلون ما امر اللہ بہ ان یوصل ویخشون ربہم ویخافون سوء الحساب۔ سورہ رعدس منٛز رۄب فرماوان، اگر میٲنۍ تۄہہِ پرزناوٕنۍ آسن، تِم کم گٔے؟ والذین یصلون ما امر اللہ بہ ان یوصل۔ یِم میٲنۍ چھِ، تِم چھِ تتھ مِلاوان، تِم چھِ تتھ رلاوان۔ یہِ تِمن رلاوُن چھُ، سُہ کیٛاہ رلاوُن؟ یعنی رشتہٕ رلاوُن۔ تِم چھِنہٕ رشتس دوراوان، تِم چھِ رشتس منٛز ژوٚک مُدُر برداشت۔ رۄب فرماوان، ویخشون ربہم، اگر تۄہہِ پرزناوٕنۍ آسنو رۄبس کم چھِ کھوژوٕنۍ، تِم گٔے تِم یِم رشتہٕ رلاون وٲلۍ چھِ۔ ویخافون سوء الحساب، اگر تۄہہِ وٕچھِنۍ آسنو بُرٕ حسابس کم چھِ کھوژان، تِم گٔے تِمے یِم رشتہٕ رلاون وٲلۍ چھِ آسان۔ رشتہٕ رلاون وٲلی اوت چھِ رۄبن دِتمٕتۍ متقی قرار، پرہیزگار قرار، خشیت تھاون وٲلۍ قرار۔ رۄب فرماوان، وۄنۍ یُس رشتہٕ ژٹن وول آسہِ، تۄہہِ چھو پتہ تِم کم گٔے؟ امہِ خٲطرٕ چھُ سورہ محمد پرُن۔ رۄب فرماوان، اولئک الذین لعنہم اللہ۔ یِم رشتہٕ ژٹن وٲلۍ چھِ، تِمن چھُ پروردگار کران تنبیہ کہِ یِمن چھِ لعنتِ رۄب نٲزِل گژھان۔ اللہ تعالیٰ سٕنٛز لعنت چھِ تِمن نٲزِل گژھان، یِم رشتہٕ ژٹن وٲلۍ چھِ بنان۔ یُتُے یوت نہٕ کینٛہہ، رۄب فرماوان، وَأَصَمَّ، یِمے چھِ زٔڑۍ، یِمے چھِ، وَأَعْمَىٰ أَبْصَارَهُمْ، یِمے چھِ أچھو کِنۍ نابینا۔ رشتہٕ ژٹن وٲلۍ دِتۍ پروردگارن لعنتٕکۍ مستحق قرار، رشتہٕ ژٹن وٲلۍ دِتۍ زٔڑۍ قرار رۄبِ کائناتن، رشتہٕ ژٹن وٲلۍ دِتۍ نابینا قرار۔ ادٕ چھُ تِمن گاش، مگر تِم دِتۍ نابینا قرار ذاتِ پاکِ حضرت اللہ۔ کٔشیٖرِ منٛز چھِ وٕنکیٚنس انتہٲئی زیادٕ زٕ معاملہٕ درپیش قومس۔ کٔژ معاملہٕ؟ زٕ۔ گۄڈٕنیُک معاملہٕ چھُ کٔشیٖرِ منٛز برننگ، سُہ گوٚو ڈرگ ایڈکشن۔ یُس زن وٕنکیٚنس ڈرگ چھُ سانٮ۪ن بچن تہٕ بچین اندر، اتھ منٛز چھِ 13 ؤرشہِ کورِ تہِ، 14 وُہٕرۍ بچہِ تہِ، 14 وُہٕرۍ پٮ۪ٹھ، 13 وُہٕرۍ پٮ۪ٹھ 32 ؤری تام چھِ میکزِمم، 13 وُہٕرۍ پٮ۪ٹھ 32 ؤری تام چھِ میکزِمم۔ آفیشل رپورٹ چھُ 13.6 لیکس، 13.5 لچھ چھِ یِم آفیشلی۔ اللہ تعالیٰ چھُ بہتر۔ حالت کوٚت آسہِ 2025 منٛز، اللہ تعالیٰ چھُ بہتر زانان۔ اتھ چھِ واریاہ وجوہات۔ اکھ وجہ چھُ مٲلِس ماجہِ ہٕنٛدِ بچہِ یَلہٕ ترٛاوٕنۍ تہٕ تِمن وفور پونٛسہٕ تھاوُن۔ میٲنِس بچپنس منٛز اوس اسہِ لنچ ٹایمس زیادٕ کھۄتہٕ زیادٕ کھنٛڈ یا توٚمُل یِوان دِنہٕ، زیادٕ کھۄتہٕ زیادٕ۔ آز چھُ بچہِ ژھانڈان 50، أمِس چھُ 100 یِوان دِنہٕ۔ یہِ چھُ 100 ژھانڈان، أمِس چھُ 500 یِوان دِنہٕ۔ یہِ چھُ 500 ژھانڈان، أمِس چھُ 1000 یِوان دِنہٕ۔ یُس بچس پونٛسہٕ آو وفور تھاونہٕ، أمِس چھُ سگریٹ حٲصِل کرُن تہِ آسان گژھان، أمِس چھُ چرس حٲصِل کرُن تہِ آسان گژھان، أمِس چھِ ٲفیٖن ہیٚنۍ تہِ آسان گژھان، أمِس چھُ چِٹس منٛز پنُن پان پیش کرُن تہِ آسان گژھان۔ اکھ وجہ چھُ یہِ تہِ۔ دوٚیِم وجہ چھُ کہِ غلط صحبت یۄس زن وٕنکیٚنس سانٮ۪ن بچن روٗز، اتھ معاملس اندر چھُ یہِ تہِ اکھ وجہ۔ اکھ چھُ یہِ بٔرنِنگ، دوٚیِم چھُ بٔرنِنگ وٕنکیٚنس کٔشیٖرِ منٛز، سُہ گوٚو کہِ رشتہٕ چھُ کالہٕ کرنہٕ یِوان، صُبحس چھُ ژٹنہٕ یِوان۔ 33% نکاح چھِ کٔشیٖرِ منٛز وِدِن نو ٹایم بریک گژھان۔ 100 منٛز چھِ 33 نکاح 6 رٮ۪تھ پٮ۪ٹھ اکھ ؤری تام بریک گژھان۔ یعنی اگر سلر تحصیلس اندر، ویجبیٲرۍ تحصیلس اندر، سرگۄفٲرۍ تحصیلس اندر رٮ۪تس اندر، 2 رٮ۪تن اندر، 6 رٮ۪تن اندر 100 نکاح چھُ کرنہٕ یِوان، یِمن منٛز چھِ 33 نکاح 6 رٮ۪تن منٛز بریک گژھان۔ یہِ کیٛاہ وجہ چھُ؟ بُنیٲدی طور چھُنہٕ آسان رشتٕچ عظمت معلوم۔ اَسہِ چھُ رشتہٕ آسان سمجھمُت لڈو، پیسٹری، گۄشتاب، کباب، پانہٕ ؤنۍ پلو، پانہٕ ؤنۍ فیشن، رسم رواجات، رسومات۔ اتھ پٮ۪ٹھ گژھِ یورپن کلچر آسُن، ہندوان رسم آسُن۔ یِہوٚے گوٚو نکاح۔ مبارک چھُ یِمن دۄشوٕنی خاندانن۔ ییٚتہِ آیہِ سادگی نظرِ، ییٚتہِ آو کم از کم دیٖنُک اکھ مغز تہٕ دیٖنُک اکھ روح نظرِ۔ اللہ تعالیٰ کٔرِنۍ یِمن اتھ اندر مزید برکت عطا۔ ییٚتہِ ٲس سادگی سان مجلس، اللہ تعالیٰ کٔرِنکھ اتھ اندر مزید برکت عطا۔ اسہِ چھُ حکم، وتعاونوا علی البر والتقوی۔ أسۍ گژھو یِژھن مجلسن منٛز پنُن پان کرٕنۍ بڑھ چڑھ کر پیش، پتہٕ گژھو یِمن حوصلہ افزٲیی کرٕنۍ، کورِ مٲلِس تہِ تہٕ گوٚبرِ مٲلِس تہِ۔ یتھ پُر فتن تہٕ پُر آشوب دورس منٛز تہِ چھِ تِم کورِ مٲلۍ موجود، تِم گوٚبرِ مٲلۍ موجود، یِم شریعتس وٕنکیٚنس تہِ چھِ پاس و لحاظ تھاوان۔ الحمدللہ، پاس و لحاظ تھاونٕے چھِ سٲنۍ ذمہٕ دٲری۔ پوٗرٮ۪ر چھُ اللہ بزرگ و برترس اتھِ، مگر ربن چھُ وعدٕ کوٚرمُت خطبہ نکاحس اندر، ومن یطع اللہ ورسولہ فقد فاز فوزا۔ یُس تۄہہِ منٛز پتہٕ پتہٕ پکہِ اللہ تعالیٰ ہس، بیٚیہِ پکہِ تسٕنٛدِس رسولس پتہٕ پکہِ صلی اللہ علیہ وسلم، یِہوٚے گوٚو پکُن پتہٕ پتہٕ۔ تِتھے پٲٹھۍ نکاح کرُن، تِتھے پٲٹھۍ رشتہٕ کرُن، تِتھے پٲٹھۍ مہر گنٛڈُن، تِتھے پٲٹھۍ پانہٕ ؤنۍ تعلقات جوڑُن، یِتھ پٲٹھۍ شریعتن ووٚنمُت آسہِ۔ یُس تۄہہِ منٛز رۄب سٕنٛز اطاعت کرِ، بیٚیہِ کرِ اطاعت جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، فقد فاز فوزا عظیما۔ أمۍ سٕے چھِ اللہ تعالیٰ ہن وعدٕ کوٚرمُت، أمۍ سٕے کر بہٕ بٔڑ کامیٲبی۔ اکھ گوٚو جنت، سُہ چھِ بٔڑ کامیٲبی۔ بٔڑ کامیٲبی گوٚو نہٕ بہٕ گوس دُپور مکان بناوان، ترٛپور مکان بناوان، یہِ چھِ بناوان غٲر تہِ۔ مسلمانس چھُنہٕ ٹارگیٹ یہِ کینٛہہ۔ مسلمان سُنٛد ٹارگیٹ چھُ، فمن زحزح عن النار وادخل الجنۃ فقد فاز۔ ییٚمِس رۄبن نارِ جہنم نِش دیُت نجات، ییٚمِس رۄبن جنت الفردوسس اندر دیُت جاے، سُہ گوٚو کامیاب کامران۔ پروردگارا، یتھ جماعتس تہِ کر جنت الفردوسس اندر جاے، سانٮ۪ن والدینن سان، تمام مسلمانن سان۔ آمین یا رب العالمین۔ امیُک مطلب چھُنہٕ ہرگز دُنیا چھُنہٕ کماوُن، یُتھ نہٕ غلط فہمی منٛز گٔژھِو۔ امیُک مطلب چھُنہٕ ہرگز کمپیٹیٹو ایگزام چھُنہٕ کالِفاے کرُن۔ امیُک مطلب چھُنہٕ ہرگز مکان چھُنہٕ بناوُن۔ امیُک مطلب چھُنہٕ ہرگز زٔمیٖن چھَنہٕ کماوٕنۍ۔ امیُک مطلب چھُنہٕ ہرگز دُنیا خٲطرٕ چھَنہٕ کوٗشِش کرٕنۍ۔ مگر ثانوی حیثیتس منٛز گژھِ دُنیا آسُن، پرائمری سطحس پٮ۪ٹھ گژھِ مسلمانس سُہ گوٚو دیٖن آسُن، اور امہِ پتہٕ جنتُک حصوٗل آسُن، جہنم نِش نجاتُک تلاش آسُن۔ یہِ گژھِ پرائمری سطحس پٮ۪ٹھ مسلمانس آسُن۔ أمِس اگر دُنیا کُنہِ ساتہٕ نۄقصانٕے گژھِ، مگر دیٖنس گژھِ نہٕ یہِ نۄقصان واتناوُن۔ رشتہٕ گٔژھتن بظٲہِر ناراضی، ژےٚ نہ حظ أنِتھ گٮ۪وَن وٲلۍ کینٛہہ، ژےٚ نہ حظ أنِتھ تُمبکھ نٲر کینٛہہ، ییٚتہِ نہ حظ چھُ ڈیکوریشن کینٛہہ، ییٚتہِ نہ حظ چھِ گٮ۪وَن واجنہِ کینٛہہ، ییٚتہِ نہ حظ چھِ گٮ۪وَن وٲلۍ کینٛہہ، ییٚتہِ نہ حظ چھِ لڑکس یِوان مالہٕ ترٛاونہٕ کینٛہہ، ییٚتہِ نہ حظ چھِ لڑکس یِوان گُل پوش چھکنہٕ کینٛہہ، یعنی پوش چھکنہٕ کینٛہہ، ییٚتہِ نہ حظ چھِ اختلاط مرد و زن یِوان نظرِ کینٛہہ، ییٚتہِ نہ حظ چھُ پھلٲنۍ رسم تہٕ پھِستٲنۍ رسم یِوان نظرِ کینٛہہ۔ امہِ خٲطرٕ گٔژھتن پۄپھ ناراضی، امہِ خٲطرٕ گٔژھتن ماس ناراضی، امہِ خٲطرٕ گٔژھتن پِتٕر ناراضی، امہِ خٲطرٕ گٔژھتن اسہِ ہمساے ناراضی، مگر ناراض گژھِ نہٕ گژھُن ذاتِ پاکہِ حضرت اللہ۔ جل شانہ، کیازِ أمۍ چھُ وعدٕ کوٚرمُت، بہٕ پکہٕ پتہٕ پتہٕ ربس، بہٕ پکہٕ پتہٕ پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھُ تیٚلہِ وعدٕ، اکھ کرے آخرتٕچ کامیٲبی عطا، بیٚیہِ کرے نکاحٕچ کامیٲبی عطا۔ نکاحٕچ کامیٲبی چھے ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز چھِ، وَمِنْ آیَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانٮ۪ن بڑٮ۪ن نِشٲنین منٛز چھے اکھ بٔڑ نِشٲنی، مےٚ کوٚرمے مردس نِشی أمۍ سُنٛد جورٕ پٲدٕ۔ سُہ گٔے أمۍ سٕنٛز گرواجِنۍ چھِ مےٚ أمۍ سٕنٛدۍ لڑکن نِش پٲدٕ کٔرمٕژ۔ أمِس تُلزِ حجرس فٲیدٕ، زیادٕ کٔرزِ نہٕ یہِ لڑکٲنۍ سیوٚد کرنٕچ کوٗشش کینٛہہ، تیٚلہِ گژھِ یہِ بٮ۪نٛڈ، تیٚلہِ پھٕٹہِ یہِ۔ یہِ چھے چانہِ کھۄتہٕ کمزور، یہِ چھے عقلہِ کِنۍ کمزور، یہِ چھے دیٖنہٕ کِنۍ کمزور۔ یہِ خاتوٗن کٔرزٮ۪ن ٹرٛیٖٹ یِتھ پٲٹھۍ شریعتن ووٚنمُت چھُے، أمِس کٔرزِ نہٕ زیادٕ گز لاگنٕچ کوٗشش۔ یُس تہِ پننہِ زنانہِ، کٲشُر لفظ کوٚر مےٚ استعمال، پننہِ زنانہِ یعنی پننہِ گرواجنہِ گز لاگنٕچ کوٗشش کرِ، پتہٕ کرِ زیادٕ سٹریٹ کرنٕچ کوٗشش، شریعت چھُس دپان، تیٚلہِ روزِ نہٕ یہِ رشتہٕ قٲیِم، تیٚلہِ روزِ نہٕ یہِ رشتہٕ قٲیِم کینٛہہ۔ یہِ چھے عقلن تہِ چانہِ کھۄتہٕ کمزور، یہِ چھے دیٖنن تہِ چانہِ کھۄتہٕ کمزور، مگر نِشٲنی چھے یہِ رۄب سٕنٛز، یہِ چھے اللہ تعالیٰ ہن چانہِ لڑکانہِ نِش پٲدٕ کٔرمٕژ۔ یہِ کمہِ خٲطرٕ کٔرنے پٲدٕ؟ رۄب فرماوان، وَمِنْ آیَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔ بس بہٕ چَمہٕ تیٚلہِ پانے۔ لِتَسْكُنُوا إِلَيْهَا، تاکہِ ژٕ کرکھ أمِس گرواجنہِ نِش سکوٗن حٲصِل۔ گۄڈٕنیُک مقصد چھُ نکاحس، یِمن دۄن بٲژن گژھِ سکوٗن دیُن پانہٕ ؤنۍ۔ وعدٕ کوٚر رۄبن، یُس اللہ تعالیٰ ہس پتہٕ پتہٕ پکہِ، بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، أمِس کرِ نکاحٕچ کامیٲبی عطا، یِمن دی سکوٗن پروردگار۔ اکثر نکاحن چھُنہٕ آز سکوٗنٕے۔ بظٲہِر چھِ تِمن بچہِ تہِ آسان، مےٚ چھِ یِمو چشمو وٕچھمٕتۍ، ساسہٕ بٔدۍ کیسز تِم۔ اگر بہٕ ونٕنۍ لاگہٕ، تیٚلہِ لگہِ راتھ۔ لڑکی چھِ 24 ؤرِش، لڑکہٕ چھُ 19 وُہُر۔ امیُک مطلب گوٚو، 25 ؤری گٔے خاندرس، 25 ؤرۍ بعد چھُنہٕ آز دۄن بٲژن برابر تہِ۔ 25 ؤری گٔے نکاحس، 25 ؤری بعد چھُ مےٚ نِش یِوان مسلہٕ، 25 ؤری بعد چھُ خاندار دپان، مےٚ چھَنہٕ خاندارنہِ سۭتۍ برابر تہِ، خاندارِنۍ دپان، مےٚ چھَنہٕ خاندارس سۭتۍ برابر تہِ کینٛہہ۔ لڑکی تہِ چھِ نکاحس وٲژمٕژ، لڑکہٕ تہِ چھُ نکاحس ووتمُت۔ گۄڈٕنِچ کامیٲبی چھِ نکاحس، یِمن دۄن بٲژن گژھِ سکوٗن دیُن پروردگار۔ اور سکوٗن چھُنہٕ رسمن تہٕ رٮ۪واجن منٛز، سکوٗن چھُ دیٖندٲری منٛز۔ 83، 85، 87، 89 ؤری چھِ زندگی ہٕنٛدۍ یِکوَٹہٕ سانیو اسلافو گُزٲرمٕتۍ۔ 89، 83، 82 ؤرین چھُنہٕ 82 سیکنڈن تہِ اختلاف گوٚمُت۔ وجہ چھُ اوسمُت، دۄشوٕنی طرفن چھِ ٲسمٕژ دیٖندٲری۔ رۄب فرماوان، گۄڈٕنیُک مقصد چھُ نکاحُک، یِمن دۄن بٲژن گژھِ سکوٗن دیُن پروردگار۔ دوٚیِم، وجعل بینکم مودہ، یِمن دۄن بٲژن گژھِ انتہا درجُک محبت دیُن ذاتِ پاکہِ حضرت اللہ۔ تیُتھ گژھِ یِمن محبت دیُن، یہِ محبت گژھِ بنُن قابلِ رشک، یہِ محبت گژھِ بنُن قابلِ، اتھ چھِ ونان انگریزی پٲٹھۍ آز ایکٹِو لو۔ یِم گژھن بُجرس منٛز تہِ ہاوٕنۍ پانہٕ ؤنۍ ایکٹِو لو۔ یِہنٛدِس محبتس منٛز گژھِ نہٕ بُجرس منٛز تہِ فرق یِنۍ۔ یِم گژھن أکِس اکھ واریاہ زیادٕ محبت کرن وٲلۍ آسٕنۍ۔ ترٛیٚیِم چیٖز، والرحمہ، یِمن گژھِ أکِس اکھ سمجھنُک توفیٖق دیُن ذاتِ پاکہِ حضرتِ، یتھ تُہۍ أزکِس اصطلاحس اندر یِم گژھن پانہٕ ؤنۍ بنٕنۍ انٹلیکچُول پارٹنر، انٹلیکچُول پارٹنر، تہٕ یِمن گژھِ پانہٕ ؤنۍ گژھٕنۍ میوٗچوَل انڈرسٹینڈنگ حٲصِل یِمن دۄن بٲژن۔ یِم ترٛےٚ چیٖز ییٚلہِ نکاحس منٛز حٲصِل گٔے، سُے نکاح چھُ پایدار۔ گۄڈٕنیُک چیٖز سکوٗن، دوٚیِم چیٖز محبت، ترٛیٚیِم چیٖز پانہٕ ؤنۍ سوٗجھ بوٗجھ، فہم فراست، دانشمندی، عقل مندی، رٕژر، خیر تہٕ بلٲیی۔ رۄبس منٛگہٕ بہٕ، یتھ نکاحس تہِ کٔرِن خیر عطا، یِمن تہِ کٔرِن بلٲیی عطا، یِمن تہِ کٔرِن یِم ترٛٮ۪شوَے نعمژٕ عطا، یِمن کٔرِن کامیٲبی تہٕ کامرٲنی سۭتۍ مالا مال۔ یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کٔرِن آباد، رب العالمین کٔرِن بیمارن شفا۔ یتھ علاقس سۭتۍ چھُ رۄب سٕنٛدِ رضا خٲطرٕ محبت، تۄہہِ چھُو مےٚ سۭتۍ محبت، مےٚ چھُ تۄہہِ سۭتۍ محبت۔ اللہ تعالیٰ کٔرِن امِچ بشارت دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ امیُک خیر کٔرِن دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ کٔرِن عطا۔ رب العالمین کٔرِن یِمن دۄشوٕنی خاندانن منٛز، یتھ مجلس منٛز یِم سٲنۍ احباب و اقارب گُزریمٕتۍ، تِمن کٔرِن مغفرت، سانٮ۪ن والدینن کٔرِن مغفرت، سانٮ۪ن بچن کٔرِن مغفرت، ونن والٮ۪ن کٔرِن مغفرت، بوزن والٮ۪ن کٔرِن مغفرت۔ رب العالمین کٔرِن روحٲنی بیمارن تہِ شفا، جسمٲنی بیمارن تہِ شفا۔ رب العالمین کٔرِن نرِ مزوٗرن یٲری، تاجر پیشن یٲری، مُلٲزِم پیشن یٲری، بے اولادن کٔرِن اولاد صالح عطا۔ یِم بانِکاح کورِ، تِمن کٔرِن ڈٮ۪کہٕ پورٮ۪ر عطا۔ یِم وٕنہِ مٲنٛزِ اَتھٕ ہٮ۪تھ پرٛارن، تِمن کٔرِن نیک جوڑٕ عطا۔ یِم میٲنۍ گوٚبٕرۍ بے روزگار، یِمن کٔرِن رُت روزگار عطا، حلال روزی کٔرنکھ عطا۔ اللہ تعالیٰ کٔرنکھ پننہِ ڈیرٕ سیر، تُہنٛدٮ۪ن اولادن سان، میانٮ۪ن اولادن سان، تہٕ یہِ مسجد تہٕ یہِ گرٕ رۄب سُنٛد مسجد الٰہی آباد کرن والٮ۪ن ہُنٛد خانہٕ کٔرِن آباد۔ یِمو یتھ ابتدا پٮ۪ٹھ چھِ معاونت کٔرمٕژ، وٕنکیٚنس تہِ چھِس معاونت کران۔ رب العالمین کٔرنو دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ آمین یا رب العالمین۔ صائمہ جان سٕنٛدِ طرفہٕ چھِ اَسہِ ولی محترم پانے محمد شفیع ڈار صٲب ولد عبدالغنی ڈار صٲب، یِمنٕے کرو گُزٲرِش رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ صائمہ جانُن نفس ظہور احمد شاہ ولد محمد امین شاہ صٲب ساکن بُڈرو سلر اسلام آباد سٕنٛدِس نفسس اندر بعوض مہر بصورت زیورات 4,06,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد یوسف میٖر صٲب تہٕ منظور احمد میٖر صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو گُزٲرِش پننِس محمد امین شاہ صٲبس ولد غلام محمد شاہ صٲب ساکن بُڈرو سلر اسلام آباد۔ رۄب سٕنٛدِ، اہن حظ، بُڈرو سلر۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ چھِ أسۍ صائمہ جانُن نفس ظہور احمد شاہ صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا صائمہ جانُن نفس ظہور احمد شاہ صٲبنہِ نفسہٕ خٲطرٕ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عامر حسین شاہ صٲب تہٕ بشیر احمد بٹ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. والسلام عليكم.